مےٚ چھُ ناو فِردوس احمد لاوے، مےٚ حظ گٔے کران آز ؤری کھنڈ زِ اصل، زٕ ساس اکوُہ پٮ۪ٹھ اوس کوٚرمُت سٹارٹ یہِ. تۄہہِ کٲنٛسہِ ہُنٛد سپوٹ اتھ منٛز متعلق؟ بہٕ اوسُس دراصل سکوٗلس منٛز بہٕ اوسُس بہٕ پران، پتہٕ اوسُس سکوٗلس منٛز اوسُس تھوڑا پینٹنٛگ وغیرہ کران، پتہٕ ٲس ترٛایہِ پتہٕ لٔگۍ دراصل کامہِ موٚزوٗرۍ سۭتۍ، پتہٕ ٲس ترٛایہِ مےٚ یَلے، پتہٕ گوٚو مےٚ پارٹِسِپیٹ اوس کوٚر مےٚ اصل بیٚیہِ سٹارٹ، مےٚ حظ وٕچھ لوٗکھ کران کیلِگرافی واریاہ، پتہٕ حظ کٔر مےٚ تہِ سٹارٹ، بہٕ کرٕ سٹارٹ کیلِگرافی. شوق تُہۍ کیاہ چھِو یَژھان وَنان لوٗکَن باقٕے یِم بَچہِ بَچہِ چھِ تِمَن کیاہ چھِو وَنان یَژھان تُہۍ تُہُنٛد؟ وٕنکیٚس چھِ عام مُبتلا ڈرٛگسَس وغیرہ منٛز لٔڑکہٕ وٕنکیٚنَس، اگر أسۍ کَران کہِ کیلِگرافی وغیرہ چھِ پینٹِنٛگ چھِ اَصٕل کَران، اَتھ حظ چھِ اِنکَم اِنشاء اللہ ٹھیٖک ٹھاک، اگر تھوڑا کَران اَتھ اَتھ چھِ اِنکَم تہِ ٹھیٖک ٹھاک، اگر اَتھ کُن دِیِو حظ توجہ واریاہ چھِ وٕنکیٚس واریاہ تِم تِم اَصٕل چھِ کَران کیلِگرافی پینٹِنٛگ وغیرہ چھِ کَران، اگر تَتھ تِمَن تھوڑا توجہ دِہَن تِمَن بَڑِ اوس تِم تہِ کَرہَن بِچٲرۍ سٹاٹ. سٲنۍ أپیٖل حظ چھِ یُتُے یوت کہِ اگر اَکھ سینٹر یہِ ترٛاونہٕ کیلِگرافی چھِ پینٹِنٛگ چھِ وغیرہ چھِ یا سَپوٹٕس چھِ، اَمہِ اعتبار لٔڑکہٕ لَگان أتھۍ منٛز اور خراب گژھان لٔڑکہٕ گژھِ کیٚنٛہہ، وٕنکیٚس چھِ عام لٔڑکہٕ لٔگمٕتۍ ڈرٛگسَس سۭتۍ حظ، اگر گژھِ نہٕ سینٹر کانٛہہ چالو، واریاہ لٔڑکہٕ چھِ وٕنکیٚس یِمَن چھِ ہُنر منٛز مگر تِم چھِ ہٮ۪کان ہٲیِتھ کِہیٖنۍ حظ، اگر کانٛہہ سینٹر گژھِ ہے کُنہِ جایہِ چالو، سوپرَس منٛز چھِنہٕ ٹوٹَل حظ کِہیٖنۍ اَمہِ اعتبار. أپیٖل صٲبَس سٲنۍ أپیٖل حظ چھِ یِژھٕے حظ کہِ ییٚتہِ گوٚژھ کانٛہہ سینٹر گژھُن چالو، أتی گژھِ سٹاٹ، أتی گژھان سٹاٹ کیلِگرافی گژھِ، پینٹِنٛگ گژھِ یا باقٕے سَپوٹٕس گژھِ تھوڑا سٹاٹ حظ.